یِمے تیٖر جِگرس دِتۍ تھم دٲرِتھ۔ از دِلو جان قٲدِر چھان، تی گژھِ جان پٲرے پان، تی گژھِ۔ سلام علیکم اُستاد۔ تُہۍ چھِو ٹایم لاگان۔ یہِ کھوٚت ژورِ لٹہِ، یہِ ما والہِ ہا مےٚ وۄنۍ لتہٕ دِتھ ییٚتہِ۔ وۄنۍ اوسُس بہٕ وۄستہٕ، یِہوٚے کوٚرنم لحاظہٕ۔ مےٚ ٲس پتہ، مےٚ دوٚپ ژےٚ چھی 10-15 ژاٹھ، وۄنۍ کیٛاہ گژھِ میانہِ سۭتۍ، بہٕ بیٚہمہٕ ہا پتھ پہن، ہُم 14 تہٕ واتن۔ تِم 14 چھِ ونان ہۄکھ چھُ، ہُم 14 چھِ ونان ہُم 14 چھِ۔ تِم زٕ کتہِ چھِ؟ اتھ چھِ ونان پرٛٲنۍ کتھ، چھانس پیوٚو پانس پٮ۪ٹھ، خانن دِتِن چوب۔ یہِ چھُ پرٛانہِ ونان، تِم ٲسیا بیکل، پرٛٲنۍ ٲسۍ پرٛٲنۍ۔ دَپیٛاے مےٚ ہُم زٕ کتہِ، ہُم ژٕ کر کٲم۔ 4 بجہِ 4 ژَٹھ ژٕ ییٚتٮ۪ن چوکاٹ اکھ۔ ٹھیٖک۔ تَتھ چھُ مےٚ بناوُن تِلِسمٲتی، وَنان ژےٚ بہٕ پَتہٕ چیٖز اَکھ نا۔ ہے۔ ہُہ جِنٛدٕ ماہی تہِ چلیو ساڑے نالہٕ۔ وۄستا آیا یِم؟ السلام۔ اہن حظ، آے، آے، آوَے۔ ہاں؟ آوَے نہ حظ۔ ژٕ کیٛاہ کَران؟ یہِ چھُم پانَس کیُتھ، یہِ چھُم پانَس کیُتھ، یہِ چھُ بدل۔ چلو، چلو، بہٕ کَرٕ چایہِ ہُنٛد اِنتظام۔ کَر لَگے چایا تھاو نا دٔر پَہَم۔ مگر مےٚ کیُتھ بَنٲوِس نوٗن چاے کَپٕے، کیٛازِ مےٚ چھُنہ یہِ تاوَن اَتھ کھنٛڈَس، مےٚ چھُنہٕ یہِ پَسنٛدٕے بَچپَن پٮ۪ٹھَے۔ او۔ ہے، ژٕ نَے دِکھ مےٚ کٲمٕے کرنہٕ۔ بسم اللہ۔ ؤنِو جناب، ؤنِو۔ وَن مےٚ اکھ چیٖز، پیٚٹھِم گوٚو پَش۔ صحیح، صحیح، پیٚٹھِم، یہِ چھُ پَش۔ ٹھیٖک؟ اَوا۔ ہُہ کیٛاہ بَنووُتھ ژےٚ ہُہ؟ ہا؟ یہِ حظ گٔیی مےٚ غلطی۔ بہٕ وَنَے برونٛٹھ کَنہِ، کیٛازِ وَنَے أکِس بیٚیِس تہِ، یہِ گٔیی مےٚ غلطی۔ ہے، نہ حظ۔ مےٚ حظ ژاو سٹپ اکھ بۄن والُن۔ آ، ووٚتھمُت حظ چھُ سٹپٕے۔ ووٚتھ نا؟ مےٚ دوٚپ، کُنہِ ساتہٕ چھِ، کیٛاہ چھِ اَتھ وَنان، شیٖن وَسان بۄن۔ زیرِ ساے تھایام نہٕ کینٛہہ۔ لگ جا وۄنۍ دِتھ چھان صٲب، مےٚ چھُکھ اوٚنمُت پننہِ گارنٹی پٮ۪ٹھ، مےٚ ترٛایہِ مول چیٖر، مےٚ ووٚن أمِس تَمہِ دۄہ یہِ چھُ A1۔ ہے، ژٕ ما سا پُشراو سا ژٕ خۄدایَس۔ خۄدا ژٕ اَنُن گرٕ۔ بہٕ چھُس نا وٕنکٮ۪ن کٲم کران۔ آ۔ ژٕ وٕچھکھ شامن میٲنۍ کٲم۔ ٹھیٖک۔ شامن گژھکھ ژٕ واہ وٲیی کرُن۔ چاے چیٚوا، نوٗن چاے، لیپٹن؟ نوٗن چاے میانہِ خٲطرٕ، ہُمن خٲطرٕ لیپٹن چاے۔ بناو، بناو نہ حظ، أسۍ کیٛاہ، ییٚتٮ۪ن ہے مےٚ گرٕ چھُ، بہٕ پننہِ گرٕ خٲطرٕ کرٕ نہٕ تہِ، یہِ بہٕ چانہِ گرٕ خٲطرٕ کرٕ، کیٛازِ پننِس گرس خٲطرٕ چھِنہٕ مےٚ پونٛسَے، پتہٕ لاگہٕ ہا بہٕ تَتھ تہِ چھان۔ ہتا یہِ کَتہِ چھُ مےٚ ژاٹھ؟ ہتا تَلہ وَلہٕ ترٛاو تیوٚنٛگُل۔ وۄستا رٔٹِو چیٚیِو چاے وۄستا۔ أنۍتھا؟ اَوا۔ ہو، ژاٹھ لٔڑکَے خبر کوٚت۔ مگر مےٚ کیٛاہ سا باسان، یَتھ یہِ صُبحن پٮ۪ٹھ چھُ دِوان چوب یَتھ، أتھۍ پٮ۪ٹھ آسہِ پَش روٹان، یہِ آسہِ کینٛہہ نَتہٕ کینٛہہ خاص اِمپاٹنٹ۔ کیٛاہ پانَس سۭتۍ کیٛاہ کَتھ چھُ کَران؟ ہے، چیٖنی نہٕ، چیٖنی نہٕ سا۔ ییٚمیُک؟ ہاں۔ تھاو نظر، یہِ ہاوَے ژےٚ بہٕ لاسٹَس۔ اَتھ پٮ۪ٹھ چھا پَش تھاوُن پَتہٕ؟ ہے، یَتھ کُن چھُ سورُے چھُ یِہوٚے۔ کیٛازِ صُبحن 9 بَجہِ پٮ۪ٹھ ووتُکھ ژٕ مےٚ أتھۍ کُن وٕچھان؟ ہے، ژٕ پُشراو خۄدایَس۔ اُستاد، دروازٕ تھوٚو بَنٲیِتھ۔ تھوٚو نا؟ آ۔ دروازٕ تَتھ کَرَکھ کٲم، آ۔ تَتھ ترٛاوَکھ پٔچی، ییٚمہِ سایڈٕ یِم لاگزٕ چھَنہ لَگان، آ۔ تَمہِ سایڈٕ ترٛاوہَس اَکھ کالم بۄن پَہَم۔ مےٚ چھُ یہِ عادت، مےٚ گژھِ یہِ آسٕنۍ یہِ 10 بَجہِ چاے زیادٕ۔ بَتہٕ ما دِتُے مےٚ؟ اَدٕ تُل، بَتہٕ کَرو کَٹٕے بَنٲے، تَمہِ ساتہٕ چھِ چاے۔ نہ، بَتہٕ ما دِتُے، چاے گژھِ مےٚ وٕنکٮ۪ن آسٕنۍ۔ اَہم۔ چلو، نظر دِ، وۄستا۔ یَتھ پھِر بیٚیہِ دَم۔ مےٚ چھُ وۄنۍ محلہٕ وٲلۍ کران کَتھٕ، دَپان یِمن گٔے 3 رٮ۪تھ أتۍ، یِمن چھُنہٕ سپدانٕے کِہیٖنۍ۔ ییٚلہِ ژور کَرن نا تُہنٛدِ موٗجوٗب کَتھ، دَپان ٲسۍ کینٛہہ نَتہٕ کینٛہہ بَنہِ بَم۔ ژٕ تھاو نظر ہتا، ییٚتہِ گژھِ پھِرُن روزُن گامَس، پھِرُن۔ سپدانٕے نہٕ کینٛہہ۔ دوٚپ مےٚ، ییٚتہِ گژھِ روزُن گامَس پھِرُن۔ یہِ چھِ آسان وۄستگی۔ چیٚیِو، چیٚیِو۔ مےٚ گژھِ چاے آسٕنۍ وٕنکٮ۪ن۔ بَس، بَتہٕ مَتہٕ ٲسِن نہٕ مےٚ۔ چایَس 10-12 پیالہٕ چھُس بہٕ چٮ۪وان۔ ییٚتھۍ منٛز دِمہٕ سا، ییٚتھۍ منٛز دِما نوٗن چاے پاکھ؟ کَتھ منٛز؟ یَتھ سِنٹیکسَس منٛز ییٚتہِ۔ نہ، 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 کینٛہہ چھُنہٕ پَرواے، وال، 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 سُہ گوٚو، سُہ گوٚو سیزنٕے۔ چلو۔ اے وۄستا، وۄستا، اَکھ کَتھ روٗزٕے ژےٚ مےٚ وَننَے۔ آ، بِلکُل، بِلکُل، وَن حظ۔ ییٚمہِ وَرٲے کَتہِ بَنووُ تۄہہِ پَشا؟ ییٚمہِ وَرٲے ہا؟ اَوا، ڈیمو ہووُ نہٕ تۄہہِ مےٚ کِہیٖنۍ تَوَے۔ تاج محل چھُوا وٕچھمُت؟ تَتھ نَے پَشٕے چھُ۔ تَتھ پٔتۍ کِنۍ یُس بَنٲوِتھ چھُ سُہ دُکان، مکان۔ دُکان، دُکان، دُکان۔ اچھا۔ دُکان۔ تَتھ مےٚ کوٚرمُت پَش۔ مےٚ نَے تاج محل وٕچھ، تَتھ کَتہِ وٕچھ ہا سُہ دُکان؟ کیٛاہ چھُکھ کَران ژٕ؟ موجَس چھےٚ پَے یُس تٔمۍ ییٚتہِ بَنوو یہِ گرٛیٖن ہاوُس؟ کَتہِ؟ اَچھوَل۔ ہاں۔ سُہ کٔمۍ بَنوو؟ کٔمۍ؟ دٔسلو ہسا، دٔسلو۔ پَش کٔمۍ کوٚرُس؟ چھانو۔ چھانو، مےٚ۔ ژےٚ کوٚر؟ ہتا مےٚ۔ ہاں۔ تٔمِس کَتہِ یی مےٚ وَرٲے وار؟ چلو شُکریہ، یہِ والہٕ بہٕ چاے۔ وال ژٕ چاے، وال ژٕ چاے۔ نہ، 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 مےٚ ترٛاو اَتھ منٛز اَکھ کَتھا بیٚیہِ۔ چاے گژھِ آسٕنۍ، باقٕے کیٛاہ؟ بس۔ چیٚیِو، چیٚیِو، تُہۍ کیٛاہ لَگہِ یَتھ چایا چیٚیِو؟ ہاں۔ لٔکٕر چھِ ٲسمٕژ نیٖجی۔ نہ حظ، وۄنۍ کَتہِ اَنہٕ پَپرٲوِتھ؟ وۄنۍ چھے نیٖجی۔ ژٕ کر لگے کٲم، زیادٕ بِہُن تہِ گژھِ نہٕ چون ٹھیٖک کینٛہہ۔ یُس ژےٚ دروازٕ بنووُتھ نا، بِلکُل۔ نیر نِن ژٕ سُہ مٔڑِتھ تہٕ کھڑا۔ کھڑا۔ آ، نیر لگے۔ شالہٕ ترٛاوہوس ہا؟ نہ، شالہٕ چھُنہٕ تَتھ ضروٗرت کینٛہہ، کھڑٕے یوت رٔٹۍ زِ آیہِ تہٕ بس۔ کینٛہہ چھُنہٕ پرواے اُستاد۔ یہِ گوٚو دروازٕ، وۄستہٕ گژھِ اکھ نمبر خۄش گژھُن۔ برابر۔ وۄستا تَل سا یوٗرۍ، یوٗرۍ۔ کیٛاہ حظ، کیٛاہ چھُو شوٗبان چھا؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ یہِ کیٛاہ؟ یہِ کیٛاہ؟ یہِ کیٛاہ؟ یہِ حظ، تُہۍ دوٚپوُ نا حظ دروازٕ لاگہِ ییٚتھَس۔ تہٕ وٕچھ یا ترٛٹھ، یِمن ہسا خۄدکٔشی کَرٕنۍ، دروازٕ لوگُتھ نٮ۪بر کُن۔ تۄہہِ دوٚپوُ نا یُس دروازٕ بَنومُت، سُہ لاگ فرنٹ سایڈ۔ ہتا فرنٹ سایڈس وَنیٛاو مےٚ ہۄتھ، ییٚمہِ سایڈٕ یِمن یَتھ یہِ ہُہ کمرٕ چھُ۔ اَدٕ یہِ کَتہِ یی وۄنۍ کھولنہٕ؟ یور کَتھ آے تہٕ۔ آز چھُنہ یہِ اکھ ییٚتی حظ۔ یہِ حظ چھُ خودکُشی خٲطرٕ۔ مطلب اگر کانٛہہ یژھِ نا ووٹ پٲٹھۍ دیُن، گۄڈٕ آسٮ۪س بۄنہٕ کَنہِ کونٛزِ ژھانٛڈٕنۍ۔ اَدٕ ہیٚکہِ دِتھ۔ نہ حظ، یہِ چھُنہ جٲلۍ وٲلۍ روزان، یہِ روزِ تۄہہِ یَتھ بٕتھِ باٹم۔ گاش تَرِ نا؟ گاش واش تَرِ یَتھ ییٚمہِ اَندٕ۔ ژٕ ما حظ بَر ٹٮ۪نشن۔ چلو، بَنٲیِو۔ کیٛاہ پَنُن۔ بے فِکر حظ، بے فِکر۔ لُکھ ٲسۍ دروازٕ تھاوان برٛونٛٹھ مےٚ، مےٚ تھوٚوُکھ پٔتمہِ اَندٕ، مےٚ چھُنہٕ تَران سَمجھ۔ ہے، تَلہٕ حظ، پُشراو ژٕ، یہِ حظ چھُ لیٹسٹ زمانہٕ۔ واٹر لیولہِ نظر۔ اے، نارا دیُتمُت۔ ٹھیٖک چھُ، ٹھیٖک چھُ، ٹھیٖک چھُ۔ ٹھیٖک چھا اُستاد؟ تۭر کٔژ ییٖتیٛاہ ؤژھ یا ترٛٹھ، یَتھ چھا دروازٕ لاگان؟ تیٚلہِ کَر لاگہٕ ہا سا؟ یہِ کَتھ نٮ۪بر، یہِ ہا اوس لاگُن ہۄتھ۔ مےٚ دوٚپ، یہِ روزِ یِمن اَتٮ۪ن، یہِ کیٛاہ چھِ اَتھ وَنان؟ یہِ چھُ روزان سامان وامان اَتھ منٛز۔ گۄڈٕ چون تہِ کیٛاہ دوٚر، رُک اَکھ مِنٹ، رُک اَتھ اَکھ۔ باسان۔ ہتا چوکھا۔ فرنٹ سایڈ۔ ہاں؟ Front side. Front side لاگ کر نٮ۪بر کُن، دِس یورٕ۔ ٹھیٖک، ٹھیٖک۔ بہٕ تہِ مۄکلاو نہ، مےٚ ہورٕ کٲم چھِ نہ، بہٕ کیٛاہ بِہِتھ چھُسا؟ بس، بس، مۄکلیوس بہٕ تہِ۔ ہے، یَپٲرۍ حظ سر۔ ہے، خان صٲب، ییٚلہِ ژےٚ یہِ صُبحن لاجہِ گرُن، یہِ اوس ییٖژ ہن موٚٹ۔ اہن حظ، اوا۔ یِمو چھِ وۄنۍ یِژٕے ہن۔ مۄکلو، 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 ہے۔ گوٚو تیار۔ یہِ چھِ لگیا، کیٛاہ وَنَے ژےٚ بہٕ، یہِ چھا سہل کتھا آسان؟ یہِ کتٮ۪ن لگہِ یَتھ؟ یا۔ لگہِ کتہِ؟ یہِ لگہِ ییٚتی، ییٚتی۔ ژےٚ دوٚپُتھ مےٚ۔ نہ حظ، کامہِ چھَنا، کامہِ چھَنا۔ آ۔ سہل کتھا آسان چھانہٕ کٲم۔ ہاو سا ژٕ مےٚ وۄنۍ آز دُہٕچ کٲم کیٛاہ چھِ؟ یہِ اوس یہِ بہٕ بناوان اَتھ اَپرَس خٲطرٕ نا۔ نہ حظ، وۄتھ یَتھ ترٛٹھ۔ کیٛازِ؟ صُبحن 10 بجہِ لٲجِتھ ژےٚ یہِ کٔج بناوٕنۍ، 4:30 تھوٚو ژےٚ کوٹھ اَتھ کُن، وۄنۍ چھُکھ دَپان وۄنۍ وَن دُہُک۔ 4:30۔ کُن چھُنہٕ کانٛہہ۔ 4:30 بجے؟ تیٚلہِ کَر؟ ہے گوٚبرا، پَکھ کَرو چھُٹی۔ یہِ بناو بہٕ صُبحن نٔو کٔج۔ ہے، گٔے اکھ کٔج۔ ہے، کیٛاہ چھُکھ ژٕ یارٕ کران؟ ژٕ وَن مےٚ اکھ کَتھ، ژےٚ گوٚوُے رٮ۪تھ یِوان دۄہَس، صُبحن چھُکھ ژٕ لاگان ٹِک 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 بناوان یِہوٚے کٔج۔ نہ حظ، یہِ چھُنہ چھانہٕ سٕنٛز کٔج کَتھ وَنان حظ؟ نہ حظ، یہِ یِہوٚے گٔے چھانہٕ سٕنٛز کٔج۔ گٔیے اَکہِ دۄہ، گٔیے اَکہِ دۄہ۔ اہن حظ، اَوا۔ ژےٚ گٔیی زٕ رٮ۪تھ ییٚتہِ خٲلی بنایَتھ ژےٚ یِمَے کٔجہِ۔ ییٚتہِ چھِ خٲلی کٔجہِ۔ چٲنِس مکانَس گژھن آسنہِ پَشہِ کھۄتہٕ زیادٕ کٔجہِ۔ ہاں؟ ژےٚ کیٛاہ گوٚو یہِ؟ ژےٚ دِمَے بہٕ سُہ سٔٹِتھ پَش یَتھ کٔرِتھ۔ نہ حظ، مےٚ چھُکھ وَنان بَتہٕ، بہٕ چھُس اَنان چاے۔ مےٚ چھُکھ وَنان چاے، بہٕ چھُس اَنان بَتہٕ۔ بہٕ چھُس دَپان، ژٕ مہٕ بَر ٹٮ۪نشَن۔ ژےٚ گژھِ نہٕ حسد کَرٕنۍ۔ تُل وۄنۍ لَگَے، وۄنۍ بَناوو ژےٚ کٔج تہِ۔ مۄکلوو وۄنۍ ٹایم، مۄکلوو نا۔ اَسہِ چھُ یادَس 5 بجے چھُ یہِ برابر۔ اوٚڑ گٲنٛٹہٕ، اوٚڑ گٲنٛٹہٕ۔ اوٚڑ گٲنٛٹہٕ۔ یَتھ کُن لگاو یہِ۔ بسم اللہ۔ لگاو نہ، نہ، مےٚ صُبحن پٮ۪ٹھ باسیو ژٕ چھُکھ بناوان۔ مےٚ گوٚو صُبحن شک، مےٚ دوٚپ یہِ ما روٹہِ أتھۍ کُجہِ کُن پَش۔ ہتا ترٛٹھ چھےٚ، یہِ روٹہِ اَتھ کُن ہُہ۔ وۄتھ سا وۄنۍ ژٕ بسم اللہ، بہٕ ہاوَے ژےٚ وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ پَش۔ یہِ تہِ کیٛاہ کَرِ یاد؟ یِمن کوٚر نہ سا گٲلۍ یِمن شُرٮ۪ن میٛانٮ۪ن۔ کیٛازِ؟ کیٛاہ دٔلیٖل ہے؟ ژٕ کیٛازِ چھُکھ تیزرَس منٛز یِوان أتھۍ پٮ۪ٹھ لٮ۪کہٕ دِوان؟ ہے، نہ سادُن، نہ کَرُن، نہ ووٚنُکھ مےٚ یور کھٔسِو یِمن چھانن سٲرِو۔ وَلہٕ حظ، أزِکۍ شُرۍ۔ یِم کٔرۍ نا جانہٕ مرگ، کٔمۍ تام چھُ نیوٗمُت گُپن گانَس کٔڑِتھ دروازٕ۔ گُپن چھِ سٲری دربدر۔ ہے، وَلہٕ حظ، نہ حظ، وۄنۍ چھا بہٕ لٮ۪کہٕ کَڑنہِ۔ تُہۍ کیٛاہ سپدو؟ مےٚ حظ لوگ یہِ دروازٕ تہٕ بہٕ چھُس پَکان۔ ہہ؟ میٛٲنۍ کٲم چھِ یُتُے دیُن۔ وۄستا، تَلہٕ سا یوٗرۍ یہِ۔ اَکھ مِنٹ۔ کیٛازِ؟ اَکھ مِنٹ، اَکھ مِنٹ، اَکھ مِنٹ۔ چلو، ہے، نہ حظ، وۄنۍ یارٕ کٲم کٔر نہٕ صاف، وۄنۍ کیٛاہ چھِ ہے، نہ حظ، کیٛاہ دٔلیٖل؟ ہے، مےٚ بۄنہٕ شُرٮ۪ن لوے۔ کیٛازِ؟ زنانہِ تہِ لوے۔ ژٕ چھُکھ بے عقل، ژےٚ ووٚنُے مےٚ اوترٕ تہِ، ژےٚ چھُے دٮ۪ماغس ٹاس۔ ہے، کٔمۍ تام نیوٗمُت گانس دروازٕ کٔڑِتھ۔ مےٚ دوٚپ، خبر کٔمۍ۔ یہِ کَتہِ آو یور؟ یہِ کٔمۍ اوٚن؟ تہٕ ژےٚ مےٚ وَنیو بۄنہٕ کَنہِ کھار دروازٕ۔ نہ حظ، لٔکرِ ٲس فرق، بہٕ کیٛاہ کَرٕ ہا؟ مےٚ باسیو پَتہٕ تٔتھی یہِ دروازٕ پوٚٹ یَلہٕ تہٕ اوٚنُم۔ بہٕ کیٛاہ ہٮ۪کہٕ ہا کٔرِتھ؟ نہ حظ، گوٚمُت چھُس فیل، وۄنۍ تَتھ لاگہٕ بہٕ پانَے بدل۔ ٹھیٖک، بہٕ دروازٕ خۄدایَس ہے، مےٚ حظ چھِ یِم نوٚٹھ آمٕتۍ گٔہ، یِم نوٚٹھ۔ یِم نوٚٹھ چھانہٕ کٲم کٔرۍ کٔرۍ۔ ژےٚ ما چھُے باسان بہٕ راتُک چھان؟ ہے، بہٕ سۄچوس وۄنۍ۔ ہے، تَلہٕ سا پُشراو خۄدا، ژٕ کیٛازِ چھُکھ تَمبلان؟ دروازٕ آوا ٹھیٖک؟ یا چھُ لاگُن ہۄتھ۔ تۄہہِ دوٚپوٕ نا فرٛنٛٹَس۔ ہتا فرٛنٛٹ چھُ ہُہ کیٛاہ؟ یِم کٕم ژاٹھ چھِ ژےٚ أمِس؟ ہے، نہ حظ، یہِ ما چھُ بِچارٕ۔ ژورِ لَٹہِ موڑُے مےٚ دروازٕ، یہِ پیوٚو ژورَن شیٚن مٕژراوُن۔ نہ حظ، أمِس کُس، أمِس چھُے نہٕ پوٗرٕ ؤنۍ زِ، یہِ کہِ یہِ۔ ہۄتھ، اَوا، اَوا، کھڑا۔ أتھۍ۔ یہِ نفر بیٚیہِ رُکٲیِو۔ کیٛاہ رُکایی نہٕ؟ اے، شُکُر خۄدایَس کُن، آز دۄہ تہِ سپدیو۔ اَوا، سپدیوے، مگر مےٚ وَن اَکھ چیٖز ژٕ، وۄستا۔ تُہۍ کیٛاہ سپدووٕ آز دۄہَس؟ آز ہا؟ اَکھ کٲمہ ہا، اَکھ چیٖزا گٔنٛزراو مےٚ۔ اے، ژےٚ کیٛاہ گوٚوُے ژےٚ؟ 10 بجہِ چایہِ پٮ۪ٹھ ووٚن مےٚ ہُمِس دروازٕ لاگ ژٕ۔ اَوا۔ 1 بجہِ لوگ تٔمۍ دروازٕ۔ اوس سُہ غلط گوٚمُت؟ اوس سُہ غلط گوٚمُت۔ کھیوٚو بَتہٕ وَتہٕ، 4 بجہِ چایہِ پٮ۪ٹھ اوسُن بیٚیہِ لوگمُت۔ اوس سُہ بیٚیہِ غلط گوٚمُت؟ اوس سُہ بیٚیہِ غلط گوٚمُت، اوس نا؟ اَوا۔ وۄنۍ بجے 5، مےٚ گٔڑ کٔج، سۄ آیہِ نہٕ ژےٚ اَتھی۔ نہ، نہ، نہ۔ چٲنۍ کٔج تہٕ چون کوٹھ۔ مگر کٔج پھٕٹۍ، پگاہ دۄہ لگہِ بیٚیہِ۔ یہِ نہِ ژٕ کٔج گرٕ۔ ہے، یہِ چھُ اہم۔ نہ، بہٕ وَنَے نہٕ کیٛازِ۔ کیٛازِ؟ ژٕ یِکھ نہٕ پگاہ صُبحن بیٚیہِ لاگٮ۪کھ یِہوٚے کٔج گرے۔ اس لیے تھاو ژٕ یہِ کُج چندس اورٕ، صُبحن مٔرۍ زٮ۪ن یتھ منٛز کوٹ تھٲوزِ اتھ کُن۔ پُشراو۔ لٲگۍ زِ کٲم۔ نظر دِ۔ اچھا، وۄستا، 5:30 بجے نیروا وۄستا؟ ہے، نیرو، اَسہِ چھِ چھُٹی ٹایم۔ وال سا یہِ کیٹٕلۍ پیٹٕلۍ بۄن۔ ییٚمہِ وِزِ گٔیوٕ تۄہہِ پتھ، نیرنہٕ وِزِ چھُو آسان برونٛٹھ۔ ؤلِو، ؤلِو جلدی، مےٚ چھُ ڈیوٹی گژھُن۔ ہے، ترٛٹھ چھے۔ سُہ کٔمۍ لاگہِ اَتھ تَمہِ دۄہ ہیچری منٛز؟ مےٚ چھُنہٕ تران فِکری۔ ہے، گاڈٕ ژوٗر چھُس گژھُن تور۔